بہٕ کُس گۄناہ چھَس کران؟ بہٕ چھَسَن پَنُن 3 وُہُر بَچہٕ منٛگان یِمَن۔ یِم نہ چھِنہٕ مے پٮ۪ٹھ یہِ ظُلُم کران، یِم حظ چھِ تٔمِس پٮ۪ٹھ تہِ یہِ ظُلُم کران۔ زنٛگ ہاو، زنٛگ ہاو۔ آ، ٹھیٖک۔ میون حظ چھُنہٕ بوزان کِہیٖنۍ۔ مسلہٕ کیٛازِ بُلٲیِکھ، کیٛازِ دوٚد، تِمو کیٛازِ بُلووُکھ ژٕ؟ زنان۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ؤنِو حظ۔ آلَس ٹٮ۪نٛگ پٮ۪ٹھ صبا۔ ییٚمِس اوترٕ وٲری ٲسۍ آمٕتۍ پرٛٮ۪س کالنی منٛز، ییٚمۍ تَتہِ ہوو مےٚ دیُت ڈی اووَن مار۔ ٹھیٖک۔ پَتہٕ حظ کَریو مےٚ تہِ یورٕ، یِمَن دِژیو مےٚ جواب آڈیو تھرٛوٗ۔ یِم حظ چھِ مےٚ تَمہِ پَتہٕ تہِ تی کَران۔ اچھا، تُہۍ چھِو حظ تٔمۍ سٕنٛز خانٛدارِنۍ یُس تَمہِ دۄہ پرٛٮ۪س کالنی منٛز آو؟ یِمو حظ تھٲوٕس بہٕ ڈیرَس پٮ۪ٹھ، ییٚتی محلسٕے منٛز کِراے۔ اگر یِم اوٚتَتھ تام ٲسۍ وَنان، یہِ چھُ سٲنِس گَرَس منٛز، یہِ چھُ ہُہ کَران، یہِ چھُ اَسہِ ٹارچَر کَران۔ وۄنۍ حظ درٛایَس بہٕ تَتہِ تہِ، بہٕ حظ بیٖٹھٕس کِراے یِم شُرۍ۔ ییٚتٮ۪ن تہِ نہ حظ چھِنہٕ مےٚ یِم سۄکھ دِوان۔ کِہیٖنۍ۔ کِہیٖنۍ، یوٚتَن تہِ چھُم گَرا یِوان ہیٚہَر بَب، ٲدۍ آیَم ہَش، سۄ کیٛاہ کھٔژ، بہٕ ٲسٕس باتھ روٗم چَلان، مےٚ حظ اوس نیٚچوٗ أتی، تٔمۍ حظ دِژ أمِس تھَپھ، ووٚننَس، وَلہٕ اَسہِ سۭتۍ۔ تَنہٕ پٮ۪ٹھ وٕنیُک تام چھُنہٕ مےٚ نیٚچوٗ وٕچھمُت کِہیٖنۍ۔ صُبحن حظ چھُس اَنان، بہٕ چھَس لاگان یوٗنِفارم، نِوان چھَسَن سکوٗل، اورٕ چھِ یِوان تہٕ نِوان چھِس۔ اوترٕ تہِ حظ نیوٗکھ راتَس گَرٕ، دوٚیمہِ دۄہ سوٗزُکھ نہٕ سکوٗل کِہیٖنۍ۔ بہٕ زَن وَنہٕ خانٛدارَس، أمِس چھُنہ پَرُن، اورٕ چھِ وَنان، اگر ژےٚ نیٚچوٗ چھُے ضوٚرَتھ، تیٚلہِ ترٛاو مےٚ یَلہٕ۔ اچھا۔ اگر ژےٚ مےٚ سۭتۍ چھُے بَسُن، تیٚلہِ گوٚو نہٕ نیٚچوٗ ژھانٛڈُن کینٛہہ۔ یِم چھِ حظ أمِس دۄہَے دۄہَے نِوان؟ دۄہَے دۄہَے۔ مطلب، یہِ کیٛازِ چھِ یِم نِوان أمِس دۄہَے دۄہَے دۄہَس گَرٕ؟ یی حظ، بہٕ گٔژھٕس گژھٕنۍ پاگل، مےٚ گوٚژھ کینٛہہ نَتہٕ کینٛہہ گژھُن۔ اچھا، گوٚو مطلب، یِم چھِ ژےٚ وٕنکیٚنَس مٮ۪نٹٔلی ٹارچَر کَران۔ یِمَن حظ چھُنہٕ، مےٚ نہ حظ چھُنہٕ پَنُن خانٛدار تہِ ییٚتٮ۪ن بیٚہوان کِہیٖنۍ۔ سُہ حظ چھُ صُبحن نیران 6:30، 7 بَجے، شامَس چھُ یِوان 10، 11 بَجہِ اورٕ۔ تیٖتِس کالَس چھَس بہٕ کُنی زٔنۍ۔ بہٕ چھُس وَنان، اگر تُہۍ گَرِ کٔڑِتھ ژھٕنہاو، چون خانٛدار تہِ ژٕ تہِ، تہٕ اگر تُہۍ گَرِ کٔڑِتھ ژھٕنہاو، سُہ کِتھ کٔنۍ تیٚلہِ وٕنکیٚنَس تِمَن سۭتۍ؟ مےٚ نہ چھُنہٕ پانَس یِوان سَمٕجھ، یِمو ییٚژِ لَٹہِ تہِ بہٕ وٕنیُک تانٮ۪تھ کٔڑٕس۔ پَتہٕ حظ چھُ میون خانٛدار آسان دوٚیمہِ دۄہٕے بیٚیہِ تَتہِ۔ اچھا۔ یِم حظ چھِ صرف کَڑان مےٚ، یِم چھِ تَمہِ وِزِ وَنان، اَسہِ چھُنہٕ دۄشوٕنی سۭتۍ کِہیٖنۍ۔ مگر یہِ پَنُن نیٚچوٗ چھُ یِمَن آسان گٲنٛٹہٕ پَتَے بیٚیہِ تٔتھۍ۔ سُہ نہ حظ زانہِ مےٚ نِش کِہیٖنۍ کھیوٚن چیوٚن۔ سُہ چھا کھٮ۪وان چٮ۪وان تٔتی؟ سُہ کر چھُ پَتہٕ گَرٕ یِوان؟ سُہ حظ چھُ یِوان 10 تہِ، 11 بَجہِ تہِ۔ ییٚلہِ بہٕ فون کَرَس، بہٕ وَنَس، بہٕ چھُس کھوژان، پاورٕے چھُنہٕ، نِچ چھُ کھوژان، تَمہِ پَتہٕ چھُ یِوان۔ سُہ کیٛازِ چھُ یہِ کَران؟ یہِ کیٛازِ چھُنہٕ مےٚ سَمٕجھ تَران؟ سُہ کیٛازِ چھُ تۄہہِ سۭتۍ یہِ کَران؟ مےٚ نہ حظ چھُنہٕ پانَس یِوان سَمٕجھ، یِمَن کیٛاہ چھُ ٲخٕر مےٚ سۭتۍ کَرُن۔ اگر بہٕ گَرٕ منٛز ژھٕنہَس کٔڑِتھ، بہٕ تھاوہَس یہِ موسوٗم کوٗر ہٮ۪تھ لُکہٕ ڈیرَن۔ نیٚچوِس کیٛازِ چھِم نِوان؟ بہٕ یہِ کَرٕ ہا، تہِ کَرٕ ہا، بہٕ وٕچھِ ہا یِمَن شُرٮ۪ن کُن، کَڑٕ ہا پَنٕنۍ دۄہ۔ یِم نہ حظ چھِنہٕ مےٚ تہِ تہِ دِوان کَرنہٕ کِہیٖنۍ۔ اَدٕ پُلیٖس کیٛاہ چھُ وَنان تۄہہِ؟ پنٛنِس نیٚچوِس چھِ دۄہَس کَران 100 فون۔ ییٚتٮ۪ن آسان چھُ، تَتٮ۪ن وٕنہِ اگر یوٚتَن آسٮ۪س نا صُبحٲے گوٚمُت اوٚڑ گٲنٛٹہٕ گژھٮ۪س لیٹ، تَمہِ پَتہٕ چھَس تیٖتیٛاہ فون کَران۔ یِتھَے کٔنۍ چھُ مےٚ تہِ نیٚچوٗ۔ أمِس کیٛازِ چھِ یور یِوان؟ اگر بہٕ خرابٕے ٲسٕس، بہٕ ٲسٕس یِہِنٛدِس گَرَس منٛز۔ وۄنۍ کیٛازِ لوگہوم یوٚتَن تہِ یُن؟ یِم دِن نہ مےٚ ییٚتٮ۪ن تہِ بَسنہٕ۔ تُہۍ چھِوا پانہٕ یَژھان أسۍ گژھو تِمَن سۭتۍ روزٕنۍ؟ کٕمَن سۭتۍ؟ یِم ہَش تہٕ ہیٚہَر بَبَس سۭتۍ۔ بہٕ حظ روزییَس تَتہِ واریاہَس ٹایمَس، واریاہ لَٹہِ ژایَس بہٕ تور، اگر مےٚ یِم کَڑان تہِ ٲسۍ۔ یِم حظ چھِ مےٚ دۄہَن، ژۄن دۄہَن، ٲٹھَن پَکان ٹھیٖک، بَس۔ بہٕ حظ ٲسٕس تَتہِ الگ تہِ، ؤریَس ڈۄڈَس ؤریَس بیٖٹھٕس بہٕ ہیٚرمِس کَمرَس منٛز، پنٛنِس کَمرَس منٛز الگ۔ یِم نہ حظ ٲسۍ نہٕ نیٚچوِس مےٚ ہاوان تَتٮ۪ن تہِ مےٚ کُن۔ بہٕ حظ ٲسٕس وَنان، سُدرَن، سُدرَن، دۄہ کھۄتہٕ دۄہ سُدرَن۔ یِم وٕچھَن مےٚ، میٛٲنِس بَچَس کُن پَگاہ، دَپَن، نہ، وۄنۍ چھِ أمِس ماجہِ ہِنٛز ضوٚرَتھ، وۄنۍ گوٚو یہِ بوٚڑ بوٚڑ، وۄنۍ چھُ أمِس پَرُن۔ مگر یِمَن نہ حظ پیٚیہِ نہٕ کٕہٕنۍ تہِ فرق۔ یہِ حظ ترٛوو مےٚ سکوٗل میٛٲنۍ ایڈمِشَنَس خٲطرٕ بیٚچھِتھ پونٛسہٕ۔ تَمہِ پَتہٕ یُتھُے سکوٗل اوسُس آسان گژھُن، تَمی ساتہٕ اوسُس بٕڈبَب نِوان پانَس سۭتۍ۔ گوٚو، تُہُنٛد وَنُن چھُ وٕنکیٚنَس یِہوٚے کہِ یِم چھِنہٕ میٛٲنِس نیٚچوِس زُراوان مےٚ نِش دۄہَس کِہیٖنۍ۔ نہ، نہ، یِم حظ چھِ مےٚ پاگل کَران۔ یِمَن چھِ پَتہ، یہِ چھِ نیٚچی سٕنٛدِ وَرٲے، بہٕ کیٛاہ، ہر کانٛہہ موج گژھِ بَچہِ سٕنٛدِ وَرٲے پاگل۔ اَدٕ تۄہہِ ووٚن نہٕ پُلیٖس کیٛاہ چھُ وَنان تۄہہِ؟ تُہۍ ؤنۍتو مےٚ پُلیٖس کیٛاہ چھُ وَنان؟ پُلیٖسَن حظ ووٚننَکھ، ییٚتہِ پھِرِ تہِ بہٕ تور گٔیَس، تٔتھۍ پھِرِ ووٚنہوکھ، أمِس دیٖوُن پَنُن بَچہِ، یہِ چھُ وٕنہِ لۄکُٹ، یہِ چھُنہٕ بوٚڑ بَچہِ کینٛہہ، أمِس چھِ ماجہِ ہِنٛز ضوٚرَتھ۔ یِم حظ چھِ تَتٮ۪ن کَران آنکار، تَمہِ پَتہٕ چھِس پَتہٕ بیٚیہِ نِوان۔ یِم حظ چھِ أمِس یوٚتَن یِوان گٲڑۍ ہٮ۪تھ۔ مےٚ حظ چھُ 3 وُہُر بَچہِ، ییٚلہِ سُہ گٲڑۍ چھُ وٕچھان، سُہ چھُ گژھان تٔتھۍ سۭتۍ، دَپان چھِس، "وَلہٕ چَکرَس نِموتھ۔" تَمہِ پَتہٕ چھِ وَنان، یہِ نَے ژےٚ نَے پَننُے بَچہٕ چھُے نہٕ پانَس نِش روزان۔ بہٕ حظ تھٲوٕس تٔمِس مُسافِر سٕنٛدۍ پٲٹھۍ ییٚتٮ۪ن۔ پانہٕ چھُ بیٚہوان گَرِ، نیٚچوِس تہِ چھُ نِوان۔ بہٕ حظ چھَس دۄہَس آسان کُٹھِس منٛز وَدان۔ مےٚ کیٛاہ چھُ یِمَن یوٗتاہ کھیوٚمُت؟ تَنہٕ ٲسۍ وَنان، اَسہِ ژوٚٹ تھا نیٚچوٗ اَسہِ نِش۔ وۄنۍ اگر یِمَن پَنُن نیٚچوٗ تہِ چھُ تٔتی، مےٚ کیٛازِ چھِ پنٛنِس نیٚچوِس نِش دوٗر کَران؟ آ، بے شک، بے شک۔ بہٕ حظ چھَس پُلیٖسَس وَنان، بہٕ حظ چھَس ہر کٲنٛسہِ کَران اپیٖل۔ تِمَن تہِ آسَن پنٛنہِ ماجہِ، یِم تہِ تمام آفِسَر چھِ، تِمَن چھَنہ ماجہِ؟ بے شک۔ میون فٲصلہٕ کیٛازِ چھِنہٕ کَران؟ بہٕ کُس گۄناہ چھَس کَران؟ بہٕ چھَسَن پَنُن 30 وُہُر بَچہٕ منٛگان یِمَن۔ یِم نہ چھِنہٕ مے پٮ۪ٹھ یہِ ظُلُم کَران، یِم حظ چھِ تٔمِس پٮ۪ٹھ تہِ یہِ ظُلُم کَران۔ ییٚلہِ نہٕ سُہ مےٚ نِش بیوٗٹھٕے، تٔمِس نہ حظ چھَنہٕ پَے تہِ وۄنۍ مےٚ کۄس چھِ موج۔ گوٚو اَمیُک مطلب چھُ سُہ، تٔمِس چھِ یِم تھاوان دۄہَے دۄہَے، دۄہَے دۄہَے ژےٚ نِش دوٗر۔ ییٚلہِ دۄہَے تھاونَس تٔتی، ییٚلہِ گاڑِ منٛز پھِرناونَس، سُہ کَتہِ ژھانٛڈِ مےٚ؟ پَتہٕ شامَن چھُس حظ اَنان گَرٕ کِنہٕ تِم چھِ تٔمِس راتَس تہِ تھاوان؟ کُنہِ دۄہ راتَس تہِ اوس تٔتۍ۔ وۄنۍ اگر یور اَنٮ۪س، تَمہِ وِزِ حظ چھَس آسان 6 بَجہِ نِندٕر پیٚمٕژ، پَتہٕ چھُنہٕ سُہ صُبحَن تام واتان کِہیٖنۍ۔ مےٚ اوس نہ یہِ أنٛدری أنٛدری دٲدۍ۔ ییٚلہِ میون خانٛدر پننِس مٲلِس ماجہِ ہُنٛد سونٛچہِ، یہِ روٚش تِمو، میون کیٛازِ سونٛچہِ نہٕ؟ بہٕ موج چھَس تٔمِس۔ مےٚ کَتہِ دِن تِم تَتٮ۪ن سۄکھ؟ میون ہیٚہَر بَب حظ چھُ بٕتھِ کَنۍ وَنان، دَپان چھُم، ژٕ ٲسٕکھ أمِس دۄد دِنہٕ خٲطرٕ، وۄنۍ چھَکھ نہٕ ژٕ أمۍ سٕنٛز کٕہٕنۍ۔ اگر نہٕ میٛٲنۍ جاے چھِ تَتہِ، میٛٲنِس نیٚچوِ سٕنٛز جاے کِتھ کٔنۍ چھےٚ تَتہِ؟ آ، یہِ چھُ سونٛچُن لایق کَتھ۔ گۄڈٕ حظ چھِ آسان بَچَس موج، پَتہٕ چھُ بَچہٕ۔ یہِ میٛانہِ کورِ کُن چھُنہٕ وٕچھان۔ اگر تَتٮ۪ن بیٚہمہٕ، تَتٮ۪ن لاگنم أمۍ سٕنٛدِ سۭتۍ تہِ ٹارچر کَرٕنۍ، تَتٮ۪ن تھاوَن نہٕ أمِس 2 رٮ۪تَن ہِنٛز کورِ تہِ مےٚ نِش کِہیٖنۍ۔ مطلب، تۄہہِ چھو کوٗر تہِ، چھو نہٕ حظ؟ یِم کیٛازِ چھِ زیادٕ تٔمسٕے چٲنِس نیٚچوِس تھاوان ژےٚ نِش دوٗر، تٔمِس کورِ کیٛازِ چھِنہٕ یِم پرٛژھان؟ گۄڈٕ پٮ۪ٹھَے تٔمِس تہِ یی، مگر بہٕ ٲسٕس وَنان، وۄنۍ چھُ یِمَن تہِ شوق، نیٚچوِ سُنٛد نیٚچوٗ چھُکھ۔ مگر ییٚلہِ مےٚ پَتہٕ سَمٕجھ آو نہ حظ، یِم چھِ أمِس مےٚ نِش چھینان۔ آز نہ چھَنہٕ تٔمِس پَے تہِ مےٚ کۄس چھِ موج۔ آز ییٚلہِ سُہ بٕڈِ بَبَس چھُ وٕچھان، سُہ چھُس گٲڑۍ ہٮ۪تھ یِوان، ہُہ چھُ وَتھ کُنی دور کَڑان۔ تہِ لٔجِکھ وۄنۍ یوٚتَن تہِ وَتھ، یوٚتَن تہِ آیِم، ییٚتٮ۪ن تہِ چھِم نہٕ دِوان سۄکھ کِہیٖنۍ۔ یی حظ لاگَن یہِ میٛانہِ کورِ تہِ کَرُن۔ اچھا۔ مےٚ حظ ووٚنمَکھ پَتہٕ سیوٚد، دوٚپمَکھ، تُہۍ کٔرِو میون فٲصلہٕ۔ اگر تۄہہِ بہٕ ضوٚرَتھ آسو، میٛٲنۍ بَچہٕ آسَنو ضوٚرَتھ، تیٚلہِ ؤنۍہِو تُہۍ گۄڈٕ مےٚ، 40 دۄہَن کھُلاوہَم نہٕ کُٹھِس دروازٕ تہِ۔ ژٕ کیٛاہ حظ وَنان؟ بہٕ گٔژھٕ پانَے، آپریشن اوس مےٚ آمُت، ترٛیٚیہِ دۄہہِ وۄتھٕنۍ، بانہٕ چھَلٕنۍ تٕرنہِ آبہٕ۔ ییٚلہِ نہٕ تَمہِ وِزِ سوٗنٛچُکھ یِمَن شُرٮ۪ن ہُنٛد، اگر یِمَن ماجہِ گوٚو کینٛہہ، یِمَن کیٛاہ بَنہِ؟ اَتھ پُلیٖسَن چھِ حظ کُنہِ لَٹہِ فٲصلہٕ کوٚرمُت کانٛہہ؟ واریاہ لَٹہِ حظ کوٚر۔ بہٕ حظ چھَس ووٗمٮ۪نٕز پُلیٖس سٹیشَن اوس گُلشَن میڈمہِ اَتھِ میون فٲصلہٕ۔ تٔمۍ حظ کَریو تِمَن دۄہَن واریاہ کینٛہہ۔ مگر پَتہٕ حظ وَنیو تٔمۍ ایفِڈیوِٹ اَن لیکھِتھ میٛٲنِس خانٛدارَس، یہِ نہٕ حظ گوٚو نہٕ تور۔ أمۍ کیٛازِ نیوٗ نہٕ ایفِڈیوِٹ لیکھِتھ تَمہِ ساتہٕ؟ أمِس حظ ٲس پَے مےٚ کیٛاہ چھُ کَرُن برونٛٹھ کُن أمِس سۭتۍ، اَوَے گوٚو نہٕ یہِ تور کِہیٖنۍ۔ گوٚو بہٕ ٲسٕس تٔمسٕے کران اپیٖل، میون فٲصلہٕ کٔرِنۍ۔ سۄ حظ چھِ پانہٕ اکھ زنان، سۄ حظ آسہِ پانہٕ اکھ موج، سۄ ہیٚکہِ سمجھِتھ۔ گوٚو ییٚمہِ ساتہٕ تۄہہِ تٔمۍ فٲصلہٕ چھُنو کوٚرمُت، تٔمۍ چھُ ووٚنمُت أمِس تَمہِ ساتہٕ ایفِڈیوِٹ اَن لیکھِتھ، تٔمۍ کیٛازِ چھُنہٕ پَتہٕ نیوٗمُت ایفِڈیوِٹ لیکھِتھ؟ أمۍ نہ حظ مونُے نہٕ۔ ییٚلہِ اوترٕ کورٹَس منٛز وَنیو مےٚ یِمو کیس ژَٹ، أمِس حظ وَنیو پَتہٕ اَتہِ میٛٲنۍ ؤکیٖلَن ایفِڈیوِٹ دِ لیکھِتھ۔ تیٚلہِ ژَٹہِ یہِ کیس، یہِ اوس تَتٮ۪ن تہِ، یہِ نہ حظ چھُنہٕ ایفِڈیوِٹ مانان لیکھُن۔ یوٗتاہ مےٚ وٕنکیٚنَس سمجھ آو، أمۍ چھُنہٕ اَمہِ موٗجوٗب ایفِڈیوِٹ دیُتمُت تَمہِ ساتہٕ لیکھِتھ کِہیٖنۍ، کیٛازِ أمِس اوس پَتہ مےٚ کیٛاہ چھُ برونٛٹھ کُن کَرُن۔ أمِس حظ چھِ پَے مےٚ چھَنہٕ أمِس سۭتۍ کانٛہہ برابٔدی، بہٕ ہٮ۪کہٕ نہٕ أمِس سۭتۍ زانٛہہ روٗزتھٕے ٹھیٖک۔ أمِس چھِ آسان اَوَے پَتہ۔ یِم حظ چھِ مےٚ یہِ، أمِس بَچَس چھِنہ یِم نِوان، یِم چھِنہٕ أمِس کُنہِ ہمدردی نِوان۔ اَکھ چھِ أمِس تہِ کَران خراب، بیٚیہِ چھِ مےٚ آزار واتناوان۔ اَتھ پَتہٕ ووٚن نا أمِس پُلیٖسَن، کوٚر نا أمِس فون شون کینٛہہ یا ژھونٛڈُن نا کینٛہہ؟ تِمو حظ کَرے واریاہ فون، تِمو حظ کَرے، مگر یہِ نہ حظ گوٚو نہٕ تور۔ کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ گوٚو أمۍ سُنٛد مطلب چھُ یِہوٚے، بہٕ ووٚتھُس سُہ پرٛٮ۪س کالنی منٛز، وۄنۍ ہیٚکہِ نہٕ مےٚ کٕہٕنۍ کینٛہہ کٔرِتھ۔ بہٕ حظ کٔڑٕس یِمو اَوَے تَتہِ، ہے، أسۍ رَٹو نہٕ چون نیٚچوٗ کینٛہہ۔ اچھا۔ تہٕ اگر وَنان چھَکھ مےٚ دِیوُن نیٚچوٗ، ییٚتٮ۪ن چھُ یہِ أسۍ تہِ رَٹان، تَتٮ۪ن ما رَٹو نہٕ أسۍ۔ وۄنۍ اگر بہٕ ییٚتٮ۪ن تہِ بیٖٹھٕس، وۄنۍ کیٛازِ چھُس یوٗر یِوان؟ چلو، پُشرٲیِو اللہ تعالیٰ ہَس، کینٛہہ چھُنہٕ پَرواے، اِنشاء اللہ گژھیو تۄہہِ مدد، مہ ہیٚیِو تُہۍ کٕہٕنۍ تہِ ٹٮ۪نشَن، روٗزِو تُہۍ ٹٮ۪نشَن روٚستُے۔ چلو، بِہِو رۄبَس حوالہٕ۔